وسلم تھاوان تشریف دچھِ باغس منٛز۔ ییٚلہِ تشریف پتھر تھووُکھ، یُس یہِ ربیعہ سٕنٛدۍ زٕ نیٚچوۍ، یِم دِوان پننِس غلامس کُن ندا۔ غلامس چھُ ناو عداس۔ غلامس آو ندا دِنہٕ، اشارٕ دیُتہس کہِ یہِ نفر چھُ بِچارٕ پیوٚمُت۔ أمِس نِتہٕ ترٛیش دِس، بیٚیہِ نِس یِمو دَچھو منٛز دَچھِ ژوٚٹ۔ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم ییٚلہِ یِمو لہوے مبارک، خوٗنہِ مبارک مۄکلوو وۄتھرٲیِتھ، یہِ غلام گوٚو، أمۍ غلامن کوٚر یہِ دَچھِ توٚن پیش۔ کٕہٕنٛدِس خدمتس منٛز؟ حضرت نبی اکرم صلی اللہ علیہ وسلم۔ ٹوٹھ پیغمبر دَچھِ ترٛوٚنٛگ ییٚمہِ ساتہٕ روٚٹُکھ، دَچھِ پھوٚل تُلُکھ اَنہِ منٛز، اَتی کوٚرُکھ بسم اللہ، نامِ پاکِ حضرت اللہ جل۔ یتھ تہِ غذاہس بسم اللہ یی پرنہٕ، تتھ سۭتۍ چھُنہٕ ابلیس شٲمِل گژھان۔ ییٚلہِ نہٕ ابلیس شٲمِل گژھِ کینٛہہ، ابلیسی افکار تہِ چھِنہٕ انسانس تیٚلہِ یِوان کینٛہہ۔ تیٚلہِ چھُنہٕ ابلیسی دِل بنان انسانس کینٛہہ۔ تیٚلہِ چھُنہٕ انسانس ابلیسی وجوٗد بنان کینٛہہ۔ مگر ییٚلہِ أمِس ابتداہس منٛزٕے گۄڈٕ مٔشِتھ گژھِ، پتہٕ چھُ باقٕے سٲلِم پروسیس پکان ابلیسی۔ نبی لولاک صلی اللہ علیہ وسلم ییٚلہِ یِہُنٛد بسم اللہ بوٗز عداسن، عداس چھُ غلام، مگر دینی طور چھُ یہِ انسان زِندٕ۔ کیازِ چھُ زِندٕ؟ یہِ چھُ نصرانیتُک مانن وول۔ یہِ چھُ امہِ زمانُک نصارا، امہِ زمانُک کرسچن۔ ییٚلہِ أمۍ بوٗز بسم اللہ، ییٚلہِ خۄداے سُنٛد ناو أمِس کنن گوٚو، أمۍ کوٚر عرض، دوٚپُن، حضرت، یہِ ناو چھِنہٕ أسۍ ییٚتہِ یِم کٲفِر ہٮ۪وان کینٛہہ۔ تۄہہِ کِتھ کٔنۍ ہیوٚتوٕ بسم اللہُک ناو؟ کیازِ أمِس ما پتہ یہِ چھُ رسول خدا صلی اللہ علیہ وسلم؟ عداسس آو جواب یورٕ بزبانِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ یُس یہِ کلام، یُس مےٚ اسمِ مبارک پننہِ زبٲنہِ درفشانس پٮ۪ٹھ ہیوٚت، یہِ چھُ خداے سُنٛد کلام۔ یہِ چھُ خداے سُنٛد کلام۔ خداے سُنٛد کلام۔ فرمٲیس، یِتھ کٔنۍ چھِ أسۍ تہِ ہٮ۪وان ناو۔ دوٚپُس، ژٕ کُس چھُکھ؟ دوٚپُن، بہٕ حض چھُس نینوہُک روزن وول، شہرِ موصل تتھ جایہِ ونان۔ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمووُس، فرمووُس، ژٕ چھُکھا حضرت یونس علی نبینا علیہ الصلوۃ والسلام تِہنٛدے تمہِ بلادِ مبارک، یعنی تِہنٛدِ مُلکُک، تِہنٛدِ شہرُک؟ عداس ووٚتھ اورٕ، دوٚپُن، یا رسول اللہ، تۄہہِ کتہِ معلوم حضرت یونسس متعلق؟ تُہۍ کِتھ کٔنۍ زٲنِوُن حضرت یونس؟ فرمووُس، ذلک اخی، سُہ چھُ میون بوے، یعنی پیغمبر بوے، بہٕ تہِ چھُس پیغمبر حضرت اللہ۔ عداس سُنٛد یُتُے بوزُن، ییٚلہِ عداسن بوز بسم اللہ، حضرت یونس سُنٛد اسمِ مبارک، أمِس گوٚو یقیٖن کٲمِل پٲدٕ، دوٚپُن، یہِ چھُ پٔزۍ پٲٹھۍ پیغمبر حضرت اللہ جل شانہ۔ أمۍ لٲگۍ میٖٹھۍ دِنۍ یَتھ ییٚمِس جبیٖنِ مُبارکس، أمۍ تُل پنُن پان، یہِ ترٛووُن یِمن قدمانِ مُبارکن، یِمن قدمانِ مُبارکن تہِ چھُ میٖٹھۍ کران حضرت عداس۔ یہِ چھُ نبی لولاک صلی اللہ علیہ وسلمن ییٚلہِ أمۍ میٖٹھۍ کٔرۍ، یِہوٚے چھُ سۄ جاے، یَتھ جایہِ ٹوٹھ پیغمبر چھُ نِدا۔ اللہم، اے میانہِ خۄدایہِ، یُس یہِ بہٕ تُلان چھُس، یُس لُکھ کنہِ لاین، یُس لُکھ لیٚکھہٕ کڑن، یُس لُکھ مےٚ بدرد ونن، یُس لُکھ مےٚ ایذا رسٲنی کران چھِ، ان لم یکن بک علی غضب فلا ابالی۔ پروردگار عالمینا، اگر نہٕ یہِ چانہِ غضبٕچ علامت ٲس کینٛہہ، یعنی اگر نہٕ یہِ ناراضگی ہٕنٛز علامت ٲس کینٛہہ، تیٚلہِ چھُنہٕ پرواے۔ وٕچھِو وۄنۍ سیمبولِک لینگویج۔ سیمبولِک لینگویج گٔے اِشارن ہٕنٛز زبان۔ اِشارن ہٕنٛز زبان۔ ٹٲٹھِس پیغمبرس نہ زانن وٲلۍ کرن باران۔ نہ زانن وٲلۍ کرن کنہِ باران۔ نہ زانن وٲلۍ پتہٕ پتہٕ لارن، نہ زانن وٲلۍ یِمن دِوان الزام، نہ زانن وٲلۍ ٹٲٹھِس پیغمبرس ایذا واتناوان، مگر پروردگار عالمین أتھی ہاوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا رسول اللہ، یِم ژےٚ مکہ شریفس منٛز دشمن ٲسی، یِمن دشمنن ہُنٛد دِل تہِ گوٚو نرم۔ یِمو پننِس باغس منٛز اسد دیُت۔ یِمو پننِس باغس منٛز پننِس غلامس دوٚپ، یِمن کٔرِو خاطر تواضع، یِمن کٔرِو مہمان نوٲزی۔ ییٚمہِ ساتہٕ حضرت اداس ووت، حضرت اداس کرن میٖٹھۍ جبیٖنِ مُبارکس، قدمانِ مُبارکن، زن تہِ زانن وٲلۍ لوٗکھ کرن ہُہنٛدِ طرفہٕ اعتذار پیش، عذر کرن زن پیش، ہُہنٛدِ خٲطرٕ معٲفی کرن پیش۔ یا رسول اللہ، اگرے نہ زانن وٲلۍ تۄہہِ کنہِ لاین وٲلۍ چھِ، مگر زانن وٲلۍ چھِ تُہنٛدٮ۪ن قدمانِ مُبارکن منٛز کرن وٲلۍ۔ اگرے نہ زانن وٲلۍ ٹٲٹھِس پیغمبرس باران کرن وٲلۍ چھِ، زانن وٲلۍ چھِ نبی لولاک صلی اللہ علیہ وسلم۔ یُتھُے تِہنٛدِ زبٲنہِ درفشانہٕ منٛز درٛاوٕے، تٔمۍ کوٚر تٔتھۍ سۭتۍ اسلام قبوٗل۔ یہِ نتیٖجہٕ۔ اگرے زانن وٲلۍ مُختٔلِف اندازو کنہِ لاین، بِکھراوُک دِوان سینس، لُکن چھلہٕ چھانگرِ ہُنٛد سینس کرن پٲدٕ، مگر زانن وول چھُ دچھِ ترٛوٚنٛگ کران پیش۔ دچھِ ترٛوٚنٛگیُک مطلب گوٚو جمع کرُن۔ دچھِ ترٛوٚنٛگیُک مطلب کیٛاہ گوٚو؟ جمع کرُن۔ ییٚلہِ ٹٲٹھۍ پیغمبر نبی لولاک صلی اللہ علیہ وسلم سمجھن سمبولک لینگویج، ربِ کردگار سٕنٛز اشارن ہٕنٛز لینگویج۔ ٹوٹھ پیغمبر پروردگار عالمینس کرن زارٕ پار۔ یہِ زارٕ پار کرُن کیٛاہ چھُ؟ زارٕ پار کرُن چھُ عبادت۔ زارٕ پار کرُن چھُ عبادت۔ مُسلمانس چھُ کُنہِ ساتہٕ خۄداوندِ کریم مُصیبت ترٛاوان اَمہِ موٗجوٗب تاکہِ یہِ مُسلمان یہِ کرِ گِریہِ و زٲری وَدٕ وَدٕ دربارِ حضرت اللہ جل شانہ۔ یِتھ کٔنۍ شُکُر کرُن عبادت چھِ، یِتھ کٔنۍ چھُ خۄداوندِ کریم سٕنٛدِس کُنہِ مُصیبت ترٛاونس پٮ۪ٹھ صبر کرنس تہِ خۄداوندِ کریم فرماوان، یہِ چھِ عبادتِ اُمتِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو ربِ کردگار یِمن اِشارن منٛز۔ وۄنۍ چھِ پھیران واپس ٹوٹھ پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹٲٹھِس پیغمبرس چھُ واپس پھیرُن، مگر سٹیزن شپ چھِ گٔمٕژ ختم۔ بین چھِ آمٕژ لگاونہٕ۔ بین تہٕ سٹیزن شپ ختم کرٕنۍ، یہِ چھُ وٕنکیٚن کِس زمانس منٛز آسٲنی سان اَسہِ سمجھ یِوان۔ مگر ییٚلہِ بین آسہِ لٔجمٕژ، اَمہِ ساتہٕ کیٛاہ چھُ مُسلمانَس کَرُن؟ ٹوٹھ پیغمبر چھُ سوزان مطعم ابن عدی، یہِ اوس سردار اَکہِ قومُک، أمۍ سٕے سوزان کہِ مےٚ دِ سا ویزا۔ بہٕ چھُس تَمہِ زمانٕچ کران ٹرانسفر یَتھ زمانَس منٛز۔ یہِ چھُ کران أمِس سوزان خبر کہِ مےٚ دِ ویزا، یَتھ ویزہٕکِس بُنیادَس پٮ۪ٹھ بہٕ مکہ شریفَس بیٚیہِ واپس یِمہٕ۔ حضرت زید عرض کران، یا رسول اللہ، اے رسول خدای صلی اللہ علیہ وسلم، کیف تدخل؟ تُہۍ کِتھ کٔنۍ گٔژھِو دٲخل قوماً، تتھ قومس منٛز، وقد اخرجوک، یِمو لوٗکو ژٕ کٔڑِتھ ژھُنِکھ، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ مُسلمانس بین لگہِ، ییٚلہِ مُسلمانس اورٕ مُسلمانس کُنہِ رنگہِ مُسلمان یا بیٚیہِ کانٛہہ قوم ستایہِ، أمِس مُسلمان سُنٛد یقیٖن کیٛاہ گژھِ آسُن؟ ٹوٹھ پیغمبر فرماوان یِمن، فرمووہس، ان اللہ سیجعل لنا مخرجا۔ پروردگار عالمین بنایہِ ضروٗری سانہِ خٲطرٕ کانٛہہ نتہٕ کانٛہہ وَتھ۔ رۄب بنایہِ سانہِ خٲطرٕ کانٛہہ نتہٕ کانٛہہ وَتھ۔ ییٚلہِ ٹوٹھ پیغمبر واپس گژھن، وَلہٕ میانہِ محبوب، میانہِ خٲطرٕ گلین پھیوٗرُکھ، وَلہٕ میانہِ محبوب، ییٚلہِ لوٗکو رٮ۪ژھٕ تُجے، وَلہٕ میانہِ محبوب، ییٚلہِ اَکہِ گلی پٮ۪ٹھ بیٚیِس گلیَس ژلنوہَکھ، وَلہٕ میانہِ محبوب، ییٚلہِ تُہنٛدِس اَتھ جسمانہِ مُبارکس سنگہِ باران گوٚو، وَلہٕ میانہِ محبوب، چانہِ خٲطرٕ چھُ اَتھ بدلہٕ مکرمۃ الہیۃ، پروردگار عالمین سٕنٛدِ طرفہٕ سُہ اعزاز۔ اگرے یہِ سفر، یُس یہِ طائفُک سفر اوس، یا گلین ہُنٛد سفر اوس، فلٲنۍ جایہِ ہُنٛد سفر اوس، اگرے یِمن سفرن بظٲہِر تۄہہِ باسیووٕ یِمن چھُنہٕ اورٕ اَسہِ میلیو نہٕ پھل کینٛہہ، وَلہٕ بہٕ کرناوَتھ ژٕ سُہ سٲرٕے سٲر قیامتہٕ کِس صُبحس تام، یَتھ نہٕ کٕہٕنۍ تہِ رد ہیٚکہِ کٔرِتھ کِہیٖنۍ۔ کیٛازِ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ؟ ٹوٹھ پیغمبر صلی اللہ علیہ وسلم، قرآن کریم فرماوان، یُس یہِ آیت مبارکہ چھِ، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ، یُس أسۍ عام طور مسلمان یِتھ کٔنۍ بیان کران چھِ، یہِ چھِ صرف اسرہٕچ آیت مبارکہ۔ کمِچ؟ اسرا گوٚو، یُس زن رٲژ ہُنٛد سٲر گوٚو مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام، امہِ پتہٕ آیہِ واپس۔ اتھ منٛز چھُنہٕ معراجُک قصہٕ بیان کٔرِتھ کینٛہہ۔ معراجُک قصہٕ کتہِ بیان کٔرِتھ؟ سورۃ النجمس منٛز۔ ربِ کردگار، ییٚمِچ مےٚ آیتِ مبارکہ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، رب فرماوان، افتمارونہ علی ما یریٰ۔ میٲنۍ نبیَن کیٛاہ فرموو؟ فرماوان قرآنِ کریٖم، دپان، تُہۍ چھِو یِمن سۭتۍ جھگڑٕ لاگان اتھ چیٖزس پٮ۪ٹھ، یہِ کینٛژھا یِمو وُچھ۔ پروردگار عالمین اسہِ سۭتۍ کران گفتگو اتھ بارس منٛز۔ یہِ نہٕ کران کتھ تِمن لوٗکن سۭتۍ یوت کینٛہہ، یِمو لوٗکو، ییٚلہِ میٲنۍ ٹٲٹھۍ پیغمبرن فرموو، بہٕ ہا گوس مسجد اقصاہس تام، مسجد اقصا پٮ۪ٹھ آسہِ واپس، ابو جہل ووت، دوٚپنس، اوقد ذہبت، گوکھا؟ أمِس خبر مےٚ روٚٹ۔ دوٚپُس، گوکھا، پٔزۍ پٲٹھۍ گوکھا؟ وقد نضرب الاکباد الابل، أسۍ چھِ اوٗنٹن پٮ۪ٹھ گژھان شہرا ذاہبا، شہرا عائبا، رٮ۪تھ چھُ لگان گژھنس، رٮ۪تھ چھُ لگان یِنس۔ امہِ پتہٕ ژٕ گوکھ حض راتھ منٛزٕے، رٲژ منٛز آکھ واپس۔ دوٚپُن، نہ، بہٕ گوس۔ ابو جہلن زون غنیمت۔ دوٚپُن، از پھسیو۔ دوٚپنس، بہٕ انہٕ قوم جمع کٔرِتھ، تِمن تھی تہِ وۄنۍ کھیٚیہِ۔ أمِس باسیو تعجب۔ نبی لولاک صلی اللہ علیہ وسلم فرمووُس، آ، ژٕ اَن قوم مےٚ برونٛٹھ کُن جمع کٔرِتھ، بہٕ وَنہٕ تِمن تی۔ أمۍ قوم جمع کٔرِتھ، ییٚلہِ قومس برونٛٹھ کَنہِ بیان کوٚرُکھ، قومن کوٚر اِنکار، دوٚپُن، یہِ کَتہِ ہیٚکہِ گٔژھِتھ؟ قومن کوٚر اِنکار، یہِ کَتہِ ہیٚکہِ؟ مگر رۄبِ کِردِگار، یِتھ کٔنۍ قرآنِ کریٖمس مُتعلق چھُ اصوٗل اکھ، یہِ اصوٗل تھٲیزیو تھوڑا سا یاد۔ الکل للکل والبعض للکل۔ قرآنِ کریٖمُک اکھ آیت، یہِ چھُ سٲرسٕے عالمس احاطہٕ کران۔ قرآنِ کریٖمُک کُنہِ جایہِ أڑٕے آیت، یہِ تہِ چھُ عالمس احاطہٕ کران۔ اتھ منٛز چھُ سٲلِم دٲخل سپدان۔ ٹٲٹھِس پیغمبر صلی اللہ علیہ وسلم ییٚلہِ تِمن فرموو، آ، مےٚ وُچھ، بہٕ گوٚوُس مسجدِ اقصیٰ، مسجدِ اقصیٰ پٮ۪ٹھ آس واپس۔ قومن لوگ انکار کرُن، فرماوان نبی لولاک صلی اللہ علیہ وسلم، "ورفع اللہ لی"، یُتھُے مےٚ یِم سوال کرن، خداوندِ کریٖمن اوٚن مسجدِ اقصیٰ، یہِ تھوٚو مےٚ برونٛٹھ کَنہِ۔ سبحان اللہ۔ ییٚلہِ برونٛٹھ کَنہِ تھوٚوُن، یِمو لوگ فرماوُن، یِمو پرٛژھ، یُس یُس گوٚمُت چھُ مسجدِ اقصیٰ، ییٚمۍ ییٚمۍ وُچھمُت چھُ، أمِس چھُ پتہٕے دروازٕ کتٮ۪تھ چھُ، دروازس رنٛگ کیٛاہ چھُ، دیوار کمہِ اندازٕکۍ چھِ۔ أمۍ چھِ سوال کران، نبی لولاک صلی اللہ علیہ وسلم چھُ دِوان جواب۔ پروردگار عالمین تمہِ زمانہٕ کٮ۪ن کٲفرن تہٕ وٕنکٮ۪ن کٮ۪ن زمانہٕ کٮ۪ن قیامتہٕ کِس صبحس تام یِنہٕ والٮ۪ن پروردگار عالمین چیلنج دِوان، "أفتمارونه على ما يرى؟" مسلمان بٔنِتھ تہِ أڑۍ مسلمان دپان، "نہ، تِمو کتہِ کوٚر، تِمو نے کوٚرُے یہِ معراج۔" وٕچھِو خۄدایی جواب، مےٚ تہٕ ژےٚ چھَنہٕ دِنٕچ ضروٗرت کینٛہہ۔ مےٚ تہٕ ژےٚ چھَنہٕ جواب دِنٕچ ضروٗرت کینٛہہ۔ ژےٚ تہٕ مےٚ چھُنہٕ اَسہِ جھگڑٕ لاگنٕچ ضروٗرت کینٛہہ کہِ ہے نہ، ییٚتٮ۪تھ چھُنہ، ہُتٮ۪تھ چھُنہ۔ پروردگار عالمیٖنَن کوٚر تیٚلہِ یہِ مسلہٕ حل۔ أفتمارونه على ما يرى؟ تُہۍ چھِوا جھگڑٕ لاگان یِمن سۭتۍ؟ اگرے ییٚمہِ اندازٕ پرو، على ما چھُ يرى، تہِ نہٕ کینٛہہ على ما رأى، یہِ کیٛاہ یِمو وُچھ۔ یہِ کیٛاہ یِمو وُچھ، تہِ نہٕ کینٛہہ۔ رۄب فرماوان، على ما يرى، یہِ کینٛژھا یہِ وُچھان چھُ۔ یہِ کینٛژھا ٹوٹھ پیغمبر؟ میون پیغمبر کیٛاہ کیٛاہ وُچھان یتھ زمانس منٛز روٗزِتھ، یتھ زٔمیٖنس پٮ۪ٹھ روٗزِتھ؟ پننٮ۪ن صحابہ کرامن فرماوان، صحابو، صفا ٲسۍزیو درست کران، پٔتۍ کِنۍ ٲسۍزیو سیوٚد روزان، تِکیازِ یِتھ کٔنۍ بہٕ برونٛٹھ کِنۍ وٕچھان چھُس، تِتھ کٔنۍ چھُس پٔتۍ کِنۍ تہِ وٕچھان۔ تِتھ کٔنۍ چھُس بہٕ پٔتۍ کِنۍ تہِ وٕچھان۔ بظٲہِر چھُس نمازِ منٛز برونٛٹھ۔ ٹوٹھ پیغمبر فرماوان کہِ بہٕ چھُس یتھ جایہِ روٗزِتھ، ییٚلہِ جہاد لگان، یہِ دوٗرِ لگان، کۭتیاہ دوٗرِ رٮ۪تہٕ وادٕ چھُ سفر۔ ٹوٹھ پیغمبر منبرِ پاکس منٛز فرماوان کہِ وٕنکٮ۪ن کمنٹری، لایو کمنٹری کران امہِ جہادٕچ بیان، یُس زن نتہٕ اوس سُہ سریہ، مگر تتھ تہِ آو ناو تھاونہٕ غزوہ۔ کمہِ موٗجوٗب؟ تِکیازِ ببٲطِن ٲسۍ ٹٲٹھۍ پیغمبر پتہٕ سٲرسٕے واچ تھٲیِتھ، نظر تھٲیِتھ، مُشاہدٕ کران۔ نبی لولاک صلی اللہ علیہ وسلم، رۄبِ کردگار یی فرماوان، دپان، تُہۍ یوت نہ کینٛہہ، یُس چیٖز، یِم چیٖز مےٚ پروردگارِ عالمیٖنن ٹٲٹھِس پیغمبرس ہٲوۍ، تیُتُے یوت نہٕ کینٛہہ، تُہۍ لٲگِو اَمہِ سۭتۍ تِمن چیٖزن پٮ۪ٹھ تہِ جھگڑٕ، یہِ کیٛاہ سا یہِ وٕچھان چھُ؟ وٕچھُن گوٚو نہٕ بنٛد کینٛہہ۔ وٕچھُن گوٚو نہٕ بنٛد کینٛہہ۔ کیٛازِ گوٚو نہٕ بنٛد کینٛہہ؟ يرى چھُ مضارعُک صیغہٕ۔ مضارع مطلب گوٚو، اکھ چھُ تتھ منٛز زمانہٕ یِوان وٕنکیٚنُک، پریزنٹ زمانہٕ، بیٚیہِ چھُ یِوان اتھ منٛز یِنہٕ وول زمانہٕ۔ یُس برونٛٹھ کُن زمانہٕ یِنہٕ وول چھُ، تی فرموو پروردگارِ عالمیٖنن حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ پتہٕ کوٚر بیان، ربن فرمووُن، لقد رأى من آيات ربه الكبرى۔ یِمو ہا وُچھ خداوندِ کریم سٕنٛزو آیتو منٛزٕ۔ ترجمن منٛز چھُ یہِ آمُت کہِ خداوندِ کریم سٕنٛزن بجہِ نِشٲنی کرِ مُشٲہِدٕ، وُچھِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ مگر اکھ مفسر کریم سُہ پران ییٚمہِ اندازٕ اتھ، دپان یُس یہِ الکبریٰ چھُ، یہِ کبریٰ چھُ آیتُک صفت، تمیُک مطلب گوٚو نبی لولاک صلی اللہ علیہ وسلم۔ تُہۍ چھِوا یِم عام چیٖز پرٛژھان، مسجد اقصیُک حال پرٛژھان، مسجد اقصیُک حال یا تمہِ پتہٕ آسمانن ہُنٛد حال، تُہۍ چھِوا یِمن حالن متعلق؟ بلکہِ میٲنۍ ٹٲٹھۍ پیغمبرن وُچھ، کیٛاہ وُچھُکھ؟ یۄس زن ساروی کھۄتہٕ بٔڑ آیت چھِ خداوندِ کریم سٕنٛزو آیتو منٛز، نِشٲنیو منٛز یۄس ساروی کھۄتہٕ بٔڑ نِشٲنی چھِ، سۄ نِشٲنی تہِ کٔر مُشٲہدٕ، سۄ نِشٲنی تہِ وُچھ ذاتِ پاکہِ حضرت محمد عربی صلی اللہ علیہ وسلم۔ سۄے نِشٲنی گٔے ییٚلہِ دیٖدار کوٚر ٹٲٹھۍ پیغمبرن ذاتِ پاکہِ حضرت اللہ جل شانہ۔ وۄنۍ وٲتۍ اتٮ۪تھ انسانس مختلف اندازو مختلف سوالات، اما خداوندِ کریم چھا یِتھ کٔنۍ یِم چیٖز چھِ یا اَسہِ باڈی چھِ، یہِ باڈی چھا یۄس باڈی یِیہِ وٕچھنہٕ؟ نہ، پروردگار عالمین چھُ جسمہٕ نِش پاک، رۄب چھُ سایڈٕ نِش پاک، رۄب چھُ یہِ کینٛژھا انسانس ما خطر علی بالک، یہِ کینٛژھا ژےٚ خداوندِ کریمس متعلق پننِس گُمانس منٛز گُزری، یہِ کینٛژھا ژےٚ گُزری، ژےٚ پروردگار عالمین چھُ لیس کمثلہ شیء، پروردگار عالمین سٕنٛدِس مثالس نِش تہِ چھنہٕ کٕہٕنۍ تہِ چیٖز ییٚمِس أسۍ مثال دِمہو۔ البتہ کیٛاہ چھُ تیٚلہِ؟ پروردگار عالمین سٕنٛز چھِ ذات۔ یہِ ذات چھِ سبحانہ کِس منظوٗرس منٛز وٕچھِنۍ۔ سبحانُک منظوٗر یعنی سبحانُک دٲیرٕ کیٛاہ گوٚو؟ گۄڈٕنیتھ چھُ پنُن پان، پنُن دِل انسانس، مُسلمانس یہِ عقیٖدٕ گژھِ آسُن۔ اتھ چھِ ونان علمِ کلام۔ علمِ کلامُک عقیٖدٕ گوٚو کہِ میون رۄب تہٕ چون رۄب، یُس رۄب اسہِ مانُن ووٚن حضرت نبی لولاک صلی اللہ علیہ وسلمو، سُہ رۄب چھُ، سُہ چھُ جہت نِش پاک، یعنی سایڈو نِش تہِ پاک۔ پروردگار عالمین چھُ جرمہٕ نِش پاک۔ یِتھ کٔنۍ جسم چھُ آسان، چاہے سُہ کوٗتاہ لۄکُٹ جرم ٲسِن یا کوٗتاہ تہِ بوٚڑ جرم ٲسِن، جرمہٕ نِش تہِ پاک۔ کیازِ جرم، یُس تہِ جرم چھُ، یُس تہِ جسم چھُ، یہِ جسم چھُ محدث۔ محدث مطلب گوٚو، یہِ جسم آو تہِ مٔنٛزی، یہِ روزِ تہِ نہٕ قٲیِم تہٕ دٲیِم کینٛہہ۔ مگر پروردگار عالمین چھُ حی قیوم، پروردگار عالمین چھُ ابدی ابد، سُہ چھُ ازلہٕ پٮ۪ٹھٕ، یتھ ازلس متعلق میٲنۍ یہِ دٮ۪ماغ وٲتِتھ ہیٚکہِ نہٕ کینٛہہ۔ یِتھَے کٔنۍ چھُ پروردگار عالمین ابداً ابد، ییٚمِس نہٕ کانٛہہ تہِ حد چھُ، کانٛہہ تہِ لِمِٹیشن چھِ کینٛہہ۔ گوٚو، أتھۍ منظوٗرس منٛز چھُ أکِس مُسلمانس، ییٚلہِ سُہ بیان کرِ، ٹٲٹھۍ پیغمبرن وُچھ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یہِ چھُ وُچھُن، کمہِ اندازٕ وُچھُن؟ سبحانہ۔ کیفیت چھنہٕ اَسہِ معلوٗم کینٛہہ، کیازِ کیفیت اگر اَسہِ معلوٗم گژھِ، ییٚلہِ اَسہِ کیفیت فکرِ ترِ، تمیُک مطلب گوٚو سٲنِس ذہنس منٛز آو۔ گوٚو اسلٲمی عقیٖدٕ چھُنہٕ یہِ چیٖز مانان کینٛہہ۔ اسلٲمی عقیٖدٕ چھُ رۄبِ کردگار سٕنٛدِس ذاتِ بابرکتس منٛز یہِ کینٛژھا ژےٚ ذہنس منٛز گُزری، پروردگار عالمین چھُ تتھ برخلاف، تتھ برعکس۔ یِہوٚے چھُ مُسلمانن ہُنٛد عقیٖدٕ۔ أتھۍ عقیٖدس مُطابق چھُ، أتھۍ عقیٖدس مُطابق چھُ مُسلمان ییٚلہِ پران چھُ، تِم ٹٲٹھۍ پیغمبرن وُچھ ذاتِ پاکہِ حضرت اللہ جل شانہ، رۄبِ کردگارن فرموو، کہِ یہِ وٕچھزیو، یہِ مانُن تُہُنٛد چھُ أتھۍ دٲیرس منٛز یتھ مےٚ ناو کوٚر دٲیرے سبحانہ۔ پروردگار عالمین کٔرِن اَسہِ ییٚمہِ شب کِس فٲضس امیدوار۔ سبحانہ کِس زمرس منٛز پیوٚو مےٚ ذہنس منٛز، ییٚلہِ خداوندِ کریم واقعہ اسراہس متعلق اورے فرماوان، تسبیح پنٕنۍ کران بیان، تسبیح کرو بیان ربِ کردگار سٕنٛز بطور وظیفہٕ۔ مگر سبحانہ گوٚو یُس پاک چھُ۔ کمہِ نِش چھُ پاک؟ یُس انسان یہِ ذہنس منٛز تھایہِ، سبحانہ، میون پروردگار عالمین چھُ پاک۔ امہِ نِش ییٚلہِ تٔمِس بندٕ لایہِ ناد، سُہ چھُس نہٕ بے مراد واپس کڑان کینٛہہ۔ تٔمۍ سُنٛد دعا کرِ قبوٗل ذاتِ پاکہِ حضرت اللہ جل شانہ۔ تس پروردگار عالمینس کرو أتھۍ عربی زبٲنۍ منٛز یِمنٕے الفاظن منٛز، یِم الفاظ خداوندِ کریمن اسہِ پٮ۪ٹھ آشکار کٔرۍ، واضح کٔرۍ بذریعہ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على سيدنا محمد وعلى